شاہ مولے۔ کیٛاہ؟ تَلہ یہِ کانٛگٕر تارَکھ یوٗرۍ اَتہِ۔ رَٹ تَل کانٛگٕر۔ تٔرِ سۭتۍ گٔے یِم چونٛچہِ آز۔ یہِ چاے۔ چاے۔ ژٕ کیٛاہ آسان دۄہَس صرف سونٛچان؟ تہٕ یہِ چھِ لَگہِ آسان سونٛچنٕے۔ یہِ ہے گوٚوُم أتھۍ لایق، وۄنۍ چھُس اَوَے یوٗت سونٛچان۔ کوٗر ٲس نا وُنہِ تہِ کِہیٖنۍ، تٔمِس کٔرۍزِ تَتہِ آلو۔ کُس؟ نہ، یہِ چھِ تھوڑا آرام کران، سۄ ہے وۄتھِ وُنہِ۔ پَتَے وُنہِ اوٚندُر چھُس کرنُے بِچارِ۔ تھَے بہٕ چَمہٕ یِژٕے۔ آز نہ یی نہٕ زیادٕ چٮ۪نہٕ۔ ژوٚٹ کھٮ۪کھ نا؟ نہ، نہ، بہٕ چَمہٕ وٕنکٮ۪ن ژھٔرٕے۔ مےٚ ہے کریو کالہٕ وازس فون۔ وازن کیٛاہ وَنے پَتہٕ ٲخٕر ژےٚ؟ مےٚ اوس وازس ہے کوٚر مےٚ فون، دوٚپمَس، "صُبحن تٔرۍ زِ سُلے پہمتھ، یہِ ہے چھُم پننُے دوس۔" مےٚ ہے کریو أمِس وازس کالہٕ فون، دَپیومَس، "صُبحن ترُن یوٗرۍ۔" ٲخٕر کیٛاہ ووٚنُے؟ سُہ ہے چھُم پننُے دوس، سُہ ہے یی پانے۔ سُہ ہے محمد اشرف، سُہ ترِ پانے آز۔ توتہِ ؤنۍ زِ والہِ وۄنۍ جلدی۔ سُہ آسہِ پکان کیٛاہ، سُہ گوٚو شاید ٹھوٚکھ، سُہ ہے آسہِ آمُت۔ مےٚ ہے چھُ باسان سُے آسہِ انداز تَل۔ السلام علیکم رفیق کاک۔ وعلیکم السلام۔ چٲنسٕے انتظارس ٲسۍ أسۍ۔ اہن حظ۔ اللہ تعالیٰ ہس پتہ چٲنسٕے انتظارس ٲسۍ۔ وٕچھ یِہوے چھُ سُہ محمد اشرف۔ ژٕ کر وۄنۍ کٲم، ژٕ بناو پین تہٕ کاپی۔ بہٕ دِمے ژےٚ لیکھِتھ کیٛاہ کیٛاہ چھُ۔ نہ حظ، بس حظ شُکریہ، بس حظ شُکریہ۔ یِم چھِ مےٚ عزت تتہِ کران۔ ہے، یہِ گژھِ نہٕ وَنُن۔ رَٹھ سا۔ گٔے کاپی تہٕ یہِ گوٚو پین۔ رَٹھ سا۔ کیٛاہ حظ، یہِ چھِ نِکہٕ نا۔ کیٛاہ حظ یہِ کیٛاہ؟ ژٕ کیٛاہ بہٕ کَرَکھ کٲم، ژٕ اَنَکھ مازَس 10 کویِنٹَل۔ 10 کویِنٹَل؟ تیوٗت نہ حظ چھُم نہٕ جِگرٕ۔ یہِ حظ چھُ آسان شَوال، یہِ چھُ یِوان أکِس زِندگی منٛز اَکہِ لَٹہِ۔ بوز یہِ چھُ پٮ۪وان برداشت کَرُن۔ بوز حظ، محمد اشرف، بہٕ وَنَے ژےٚ پنٛنہِ جایہِ کَتھ۔ مےٚ چھُکھ ژٕ پَنُن بوے مونمُت اَکہِ قٕسمُک، بوٚڑ بوے۔ ژےٚ وَنَے بہٕ کَتھ اَکھ۔ مےٚ ہسا اوس زٔمیٖن ٹُکرٕ نا، مےٚ کُن سُے۔ تَتھ آیہِ یِم رۄپیَس 8 لَچھ۔ اَنہٕ کَتہِ 10 کویِنٹَل؟ یہِ چھُ آسان شَوال، یہِ چھُ یِوان۔ 1 کویِنٹَل تھاو، اَسہِ کٔمِس چھُ وۄنۍ ییٚتہِ گامَس سال کَرُن؟ تُلِو، اچھا، تُل وۄنۍ تھاوے بہٕ 9 کویِنٹَل، 9۔ ہیٚرِ وٲلِس مہ لاگُن شرٛاکھ، اَمہِ کَم کَر تَم، ہاں؟ نہ، یہِ حظ چھُ کورِ ہُنٛد مسلہٕ۔ تُل سا، اگرے زٕ تھاوَکھ وۄنۍ میٛانہِ موٗجوٗب۔ نہ حظ، تھاو حظ 9، یہِ چھُ کورِ ہُنٛد مسلہٕ آسان۔ تُل تھاو پانٛژھ وۄنۍ میٛانہِ موٗجوٗب وۄنۍ، ہاں۔ نہ حظ، یہِ حظ چھُ آسان کورِ ہُنٛد، ژٕ مان، یہِ چھُ آسان کورِ ہُنٛد مسلہٕ۔ ییٚمہِ ریشُک لحاظ کر آز۔ وۄنۍ کر میٛانہِ۔ تُل حظ، ستھ حظ تھاوَے بہٕ وۄنۍ۔ پانٛژھ، ہاں۔ اَنہٕ دوٚپمَے، یہِ حظ چھُ آسان کورِ ہُنٛد مسلہٕ۔ دوٚپمَے حظ، اَنہٕ کَتہِ یوٗت؟ یوٗت چھُم نہٕ جِگرَے۔ یہِ حظ چھُ آسان کورِ ہُنٛد مسلہٕ، کر ژٕ۔ تُل حظ، تھاو حظ۔ کۄکَر کیٛاہ بَنہِ ژےٚ 2 کویِنٹَل؟ ہے، یوٗت نہ سا چھُم نہٕ جِگرٕ۔ ژےٚ حظ، مےٚ چھُ آسان کورِ ہُنٛد مسلہٕ چھُ آسان یِتھُے۔ تھاو اوٚڑُے کویِنٹَل، 50 کِلوٗ۔ نہ حظ، تُل حظ، اَن حظ ژٕ وۄنۍ 1 کویِنٹَل۔ اچھا، تُل ٹھیٖک، یہِ ژےٚ وۄنۍ دِل وَنی۔ بیٚیہِ کیٛاہ کَرَکھ ژٕ کٲم، ژٕ اَنَکھ میٖٹ مسالہٕ۔ تُل حظ، تھاو ژٕ یِم لیٖکھِتھ وۄنۍ، باقٕے یہِ مسالہٕ وسالہٕ لَگہِ اَتھ۔ بیٚیہِ چھُے ژےٚ اَنُن بہٕ ڈٲل سبٕز ٲلہٕ بیترِ سورُے، پاکٮ۪ٹ چھُے ژےٚ اَنُن سورُے۔ مہ حظ بَر ژٕ ٹٮ۪نشَن، ژٕ لیکھ اَتھ۔ ژٕ کیٛاہ، ژےٚ وَنے مےٚ تِمَن رِشتہٕ دارَن کٔرۍزِ فون، دَپُکھ توٚمُل۔ ہَتو نہ، بہٕ پَتہٕ کَر ژھیٚٹِو تۄہہِ، پَتہٕ تُلوٕ مےٚ کَلہٕ دود۔ اگرے نتہٕ میون مانکھ نا، ژٕ تر تور۔ ژٕ دِ 10 10 مِنٹ پرٛٮ۪تھ کٲنٛسہِ رِشتہٕ دارن ہٕنٛدۍ۔ اگر ژٕ میون مانکھ، ژٕ گژھکھ۔ خبرے چھُ وُر تہِ تیار کرنے، بہٕ ہاے چھُس گرِ کامہِ سۭتۍ آوُر، چیٖز اننے۔ تہٕ ژےٚ بٲے سٕنٛدۍ شُرۍ چھِ، تٔمِس دِژے یورٕ یہِ پزٕ۔ کُس؟ ہتے تِم چھِ ونان، ہے، اَسہِ چھُ ایگزام تہٕ ایگزام۔ تہٕ آز کُس؟ وَلَے بہٕ ہاے دِمہٕ پتہٕ بٲیِس نِش نظر، بلکہِ زن آو۔ مٔے بر ژٕ ٹٮ۪نشن۔ ہے حبیب کاک، ژۄچہِ کرناوکھ ژےٚ؟ کتہِ کرناوم؟ کپٲرۍ آیے اَمہِ سفر ساتہٕ بہٕ کرناوہا ژۄچہِ؟ بہٕ کرٕ ژےٚ کانٛدرس فون۔ ژٕ کر پانے، مےٚ چھُے ژےٚ گۄڈے ووٚنمُت، ژٕ چھُکھ مےٚ زیُٹھ بوے، یہِ چھُے سورُے کار ژےٚ پٮ۪ٹھ آز۔ ہیلو، السلام علیکم رشیٖد کاک۔ تُہۍ چھِو حظ ٹھیٖک؟ گرِ چھا سٲری ٹھیٖک؟ گرٕ بار چھا ٹھیٖک؟ أمِس حظ اوس حبیب کاکس کورِ خانٛدر۔ أمۍ دَپے مےٚ، وۄنۍ کَرَکھ کُلچَس 10 کِلوٗ۔ بیٚیہِ کٔرۍ زِ کٲم، بیٚیہِ تھٲیزِ بٲگِر کھنہِ 100، 200۔ تیوٗت چھُم نہٕ گُزار۔ دَپُس کَمٕے 100 اگرے تھاوَکھ۔ تُل حظ، وۄنۍ گٔژھِ بٲگِر کھنہِ 100 کھنٛڈ۔ بہٕ کَرا کَتھ أمِس سۭتۍ؟ اَکھ مِنَٹ، تۄہہِ گژھٮ۪س۔ السلام علیکُم۔ اہن حظ، اَصٕل پٲٹھۍ۔ اہن حظ، تُہۍ تہِ چھِوا ٹھیٖک؟ اہن حظ، ییٚمۍ ووٚنُے نا 10-13 کِلوٗ تھاوٕنۍ کُلچہِ۔ تُل حظ وۄنۍ، یہِ چھُے ژےٚ وۄنۍ پانَس تام تہٕ مگر بٲگِر کھنہِ تھٲیزِ ہَتھٕے، یہِ چھُ گژھُن آز درٛوگ نا۔ باقٕے مسالہٕ تہِ چھُ اَنُن۔ تُل حظ، ٹھیٖک چھُ۔ تیٚلہِ حظ کھسہِ یہِ پَتہٕ شامَن اوٚتھُے گٲڑۍ ہٮ۪تھ، چھُنہ ٹھیٖک؟ تہٕ یہِ والہِ پانَس سۭتۍ۔ تُل حظ۔ تُل حظ، ژٕ تھٲیزِ اَتھ یہِ بَنٲیِتھ بِل تہٕ رَٹھ حظ۔ وۄنۍ ہے چھُ رِشتہٕ بوٚڑ، اَہنہِ کَرو کیٛاہ؟ وۄنۍ پَتہٕ کیٛاہ فاقَے گژھِ نا تِم یورٕ۔ ییٖتیٛاہ پونٛسہٕ کَپٲرۍ اَنَکھ ژٕ؟ وَلَے بہٕ ہے کَرٕ وۄنۍ کینٛہہ، تَلَے مہ ژٕ مہٕ بَر ٹٮ۪نشَن۔ ہے خۄدایے چھُ بوٚڑ، تٔمِس پٮ۪ٹھَے گژھِ اِنشاء اللہ یقیٖن تھاوُن۔ بہٕ ہاوَے سُے چھُ سَے کَرَن وول۔ نیرِ گژھِ ژٕ وۄنۍ یِمَن رِشتہٕ دارَن نِش جلدی۔ پَتَے گژھِ ژیر، وُر تہِ حظ چھِ دِنۍ یَپٲرۍ، بہٕ ہے گوٚوُس پاگل۔ آو اورٕ۔ نیرِ اَپٲری دِزِ نظر، دوٚپُس تِم چھِ ییٚتہِ بِہِتھ۔ یہِ حظ یہِ مصالہٕ وصالہٕ تھوڑا سورُے اَتھ ایڈجسٹ کٔرِتھ۔ السلام علیکم حبیب۔ وعلیکم السلام۔ ٹھیٖکٕے چھُوا پانہٕ؟ اَہَن حظ، اَصٕل پٲٹھۍ چھِ۔ ہے، ژٕ کِتھ کٔنۍ لوٚگُکھ یہِ کٕنُن کیٛاہ؟ ہے، پونٛسَن ہٕنٛز مجبوٗری اَمے موٗجوٗب۔ پونٛسَن؟ ہے، أمِس ہسا خانٛدر چھُ آز، وۄنۍ دِیہِ خانٛدر کٔرِتھ دَہہِ وُہہِ دۄہہِ۔ ہے، شُر چھا گرِ مانان؟ ژےٚ چھے پَتہ میون شُر چھُ۔ ژےٚ ووٚنُے مےٚ تَمے ساتہٕ، دوٚپمَے، ہے، خانٛدر گژھِ یُکنَس، بہٕ دِمَے ژےٚ رۄپیَس 3000۔ توتہِ 5-6 ساس۔ وٕنکٮ۪ن چھُم نہٕ زہر کھٮ۪نَس سُم رۄپَے، وٕنکٮ۪ن کَپٲرۍ اَنہٕ یوٗت مٹیٖریل چھُم اَنُن، ٹٮ۪نٛٹہٕ وول یِیَم پَگاہ۔ ہے، یہِ حظ چھُ غریٖب، غریٖب سُنٛد گوٚژھ اِنصاف یِوان کَرُن۔ ہاں، وۄنۍ یی نا اِنصاف ییٚمہِ ریشُک، کَر لحاظ۔ ہے، ژٕ کیٛاہ پرٛٮ۪سا دی؟ تَمہِ ساتہٕ منٛز ہے مےٚ گرا یِم۔ ہے، مَسا 15 دۄہ گٔے مےٚ ژےٚ سۭتۍ۔ تُل سا بانن مہراز یُکنَتھ تہٕ ژٕ نیٖزِ رۄپیہِ۔ پھَٹھ ژٕے ییٚتہِ۔ وٲلۍ کھیٚیہِ رۄپیہِ، رۄپیَس 30,000 تہِ۔ وٕچھ تَہ سا، غریٖبَس کیٛاہ چھِ آسان ہر ساتہٕ لَتہٕ موٚنٛڈ۔ اَدٕ کیٛاہ، رَٹھ حظ ژٕ کاپی۔ اَتھ تھوٚو مےٚ سورُے لیٖکھِتھ تہٕ وۄنۍ چھُے ژےٚ یہِ اَننُے یوت۔ مَسا بَر ٹٮ۪نشَن، ژٕ کَرَکھ کٲم، بہٕ اَنَے سامان تہٕ ژٕ چیٚیہِ ییٖتِس کالَس چایہِ دام تہٕ أسۍ لاگو اوٗرۍ، چھُنہ ٹھیٖک؟ اَہَن حظ، تُل ٹھیٖک چھُ۔ بہٕ تہِ کَرٮ۪تھ کُنے زٔنۍ۔ سا بہٕ کَرَے أمِس باپتھَس آلو۔ وَنَس یَپٲرۍ یہِ سارنہِ۔ پیٚترَے چھُس۔ ہتا سَگیو۔ کیٛاہ ہو؟ تَلہ یَپٲرۍ تَر 10 مِنٹَن۔ آوُس، آوُس انکل۔ وَلہٕ جلدی۔ سُہ کَتہِ چھُے سُہ پاپہٕ؟ سُہ چھُے اوٗرۍ درٛامُت وانَس پٮ۪ٹھ۔ وَلہٕ سُہ تہِ ہا یی پانَے۔ وۄنۍ یہِ ہا وٕچھ۔ انکل وَن انکل۔ وَلہٕ اَہَن ژٕ کیٛازِ دِوان ژھٮ۪پھ اَمے دۄہ؟ اَہَن ژےٚ چھُے نا پَے، اَہَن پِترِ بیٚنہِ خانٛدر چھُے ژےٚ۔ اَمے دۄہ چھُو تُہۍ ژھٮ۪پھ دِوان۔ وۄتھ اَن، وۄتھ اَن، اَن یِم دَتہٕ بَجہِ بَجہِ یَتھ چھِ وُرِ خٲطرٕ۔ اَن جلدی۔ وازٕ آو؟ کُس؟ اے وازٕ ہا بِچور آو اَوَے۔ اَن ژٕ اَکھ اَکھ دَتہٕ اَتھ۔ ہے، کیٛاہ سا چھُ کران؟ ہے، کیٛاہ سا کران تیٲری؟ سامان اوٚنتھا ژےٚ؟ سامان تھوٚو مےٚ أنِتھ، ژٕ وٕچھ یِہوٚے۔ سورُے چھا؟ ژٕ دِ گۄڈٕ نظر۔ جلدی پَہم وٕچھ۔ آ، سامان چھُ یی۔ یی چھا؟ اہن حظ، آ، سامان چھُ یی ژےٚ یی۔ ماز بیترِ واتہِ وُنہِ آٹوَس منٛز، سُہ روزِ۔ اَتھ کٔرۍزِ کٲم، اَتھ ٲسۍ تھوڑا منٛزَس گیپ نا، یَتھ منٛز لیٚج ویٚج واتہِ، یَتھ منٛز بیٚیہِ زیُن واتہِ۔ کینٛہہ چھُنہٕ پَرواے۔ حبیٖب صٲب، بہٕ کَرٕ پانہٕ، نیٖرِو أنِو تُہۍ۔ تُل ٹھیٖک چھُ۔ پَکھ نا تیز تیز پَکھ۔ ییٚمہِ دۄہ چھِ یہِ لَگان یہِ نا۔ کُس؟ اَسہِ دِتو یہِ دۄد۔ یِم تھاو ژٕ أتھی فِلحال، یِم لَگن صُبحن ییٚتھَن یَتھ رَننَس۔ وَل سا بیٚہہ ژٕ، کَڑ سا تھَکرَس وۄنۍ۔ تھاو ژٕ أتھی بیٚہہ، وَلہٕ کَڑ گۄڈٕ تھَکرَس اَکھ۔ پانٛژھ شےٚ مَٹر یِم کھٮ۪ن۔ نہ بَس، وَلہٕ کَڑ گۄڈٕ تھَکھ، گۄڈٕ گژھِ تھَکھ ژَلُن۔ ژٕ تھاو نظر، ہاں۔ یہِ چھا یُتُے اَنُن کِنہٕ بیٚیہِ نِم مےٚ بَس منٛز کِلوٗ 10-15؟ أنۍتھا؟ آ۔ آ، بَس۔ مےٚ دوٚپ سُہ تھاوو مہرازَس۔ بیٚیہِ یِم خاص مہمان چھِ، تِمَن تہِ تھاوو أسۍ۔ وۄنۍ کیٛاہ چھُ کَرُن اَسہِ؟ بَس وۄنۍ یہِ مۄکلوو أسۍ۔ اَنو تیٚلہِ أسۍ دیٖگچہِ بیترِ۔ اَدٕ اَن تیٚلہِ، وَتھ تیٚلہِ، لاگو کٲم۔ وَتھ۔ اَنو بہٕ تیٚلہِ؟ آ۔ وَتھ بہٕ دِمَے نا، بہٕ ہاوَے نا کٕم دیٖگچہِ چھِ۔ وَلہٕ، وَلہٕ۔ بہٕ ہاوو پانَے کٕم لَگن۔ کٕم؟ أسۍ اَنہو یَتھ نا، بیٚیہِ یِتھٕے 10 مِنٹَن۔ یَپٲرۍ چھِنہ یِم سیٖژَن کُلۍ۔ تِمو تہِ چھَنہٕ یَجَر تھٲومٕژ کینٛہہ۔ تَموکھ دامٕے چَمہاو، جٔجیٖرٕ چھِنہٕ یِوان آیہِ۔ ہے، اَن سا جلدی، ہے۔ السلام علیکم۔ یِمَے لَگہِ نا؟ آ، یِمَے لَگن۔ یِم ٲسۍ گَرِ یَتھ تہِ مُشِک گژھان ہے۔ لگاوُن یَتھ ییٚتھٮ۪ن مےٚ باسان۔ اَتھ منٛز رٔنِتھ اَکھ اَکھ ژامَن۔ لاگ سا زیُن۔ ژٕ وَن مےٚ کَتھ اَکھ۔ یِمو مۄکلوو یہِ ماز مٲرِتھ۔ اَہَن حظ، تِمو مۄکلوو۔ وَلہٕ خٲرٕے۔ اَہَن حظ، خٲرٕے چھُ۔ ژٕ کَر کٲم، ژٕ بیٚہہ تٔمِس نِش، اگرے أمِس کینٛہہ پیوٚو ضوٚرَتھ ووٚرَتھ، ژٕ بیٚہہ ییٚتی، بیٚہہ ژٕ ہُتھٮ۪ن تام۔ ژےٚ چھِ حظ پَتہ؟ گۄڈٕ ہیٛاوراوُس مےٚ باسان۔ گۄڈٕ ہیٛاوراوُس۔ چھا ٹھیٖک؟ یِمَے آے رِشتہٕ دارَن وٲلۍ۔ کُس؟ یِم ٲسۍ سٲری۔ ماز لَگَن وٲلۍ آے۔ یِمو پَژھٮ۪ن نِش 10 مِنٹَن۔ مےٚ سوٗز یہِ نفر ییٚتھی۔